فاروق اعظم اوس امامت کرناوان رضی اللہ تعالیٰ عنہ۔ صفن منٛز ٲسۍ مسلمان نمازِ۔ حقوق و معاملات چھو کتاب، یہِ پٔرۍزیو۔ عبدالرؤف جھنڈا نگری صٲبٕنۍ۔ مےٚ چھِ لایبریری منٛز موٗجوٗد، تُہۍ تہِ پٔرۍزیو۔ حقوق و معاملات چھُ تتھ یہِ ناو۔ فاروق اعظم چھُ امامت کران۔ صفن منٛز چھِ واریاہ مسلمان، کٔمِس تام پھُٹ وضوٗ تہٕ آواز گٔے۔ فلما صلى، ییٚلہِ نماز مۄکلٲو فاروق اعظم رضی اللہ تعالیٰ عنہ، امہِ پتہٕ اوس سنت، یہِ چھُ سارنٕے امامن سنت۔ امہِ پتہٕ گژھِ کرُن مسلمانن کُن، نمازٮ۪ن کُن رۄخ، منٛزٕ دٔچھنہِ وٲرۍ پھیٖرِتھ، منٛزٕ کھووُر وٲرۍ پھیٖرِتھ۔ آز چھِ امام واریاہ پھیران، تِم چھِ أڑی پھیران، منٛزٕ اوٚڑُے دٔچھُن کُن، منٛزٕ پوٗرٕ گژھِ پھیرُن، رۄخ گژھِ کرُن کٔمِس کُن؟ مقتدین کُن۔ ییٚلہِ مقتدین کُن پنُن روے کوٚرُکھ، امہِ پتہٕ دوٚپُکھ، کٔمِس تام پھُٹوٕ وضوٗ، سُہ نیٖرِن وضوٗ دۄہرٲیِن تہٕ نماز پٔرِن نٔو۔ تٔمۍ سٕنٛز نماز چھو نہٕ مکمل۔ جریر بن عبداللہ آو فاروق اعظمس رضی اللہ تعالیٰ عنہس۔ دوٚپنس، امیر المومنین چھُکھ ژٕ مےٚ تسلیم کلس پٮ۪ٹھ، مگر بہٕ ونہٕ ہا مشورٕ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، یہِ تہِ چھُنہ سونُے بوے ییٚمِس یہِ وضوٗ پھُٹ۔ کیٛاہ پھُٹُس؟ دوٚپنس، اگر یہِ نوٚن نیرِ، یہِ گژھِ نہ کھجل۔ ژٕ دِکھ نا میانہِ مشورٕ حُکم سارنٕے نمازٮ۪ن تُہۍ دۄہرٲیِو وضوٗ؟ أمۍ سُنٛد عزت بچہِ، نتہٕ گژھِ یہِ کھجل کھار، نتہٕ گژھِ یہِ کھجل۔ از چھا یُتھ خٲر خواہی تہٕ یُتھ مسلمانن پانہٕ ؤنۍ رشتہٕ؟ از ٲسۍ ذلیل کرنہٕ کِسکھ، مولوی کرن مولویس ذلیل، مقتدی کرن مقتدیس ذلیل۔ ییٚلہِ یِژھ حالت آسہِ، رۄب ساریا۔ دلُک بلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دلُک پھلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن۔ سحرس ؤتھِتھ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ سحرس ؤتھِتھ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دلُک پھلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ خۄش گٔے مومن باللہ۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومن باللہ۔ احزاب پٔرِو، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ احزاب پٔرِو، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھۄلی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ راتھ دۄہ أتھۍ منٛز کٔرِو، چھُکھے سٲیِل منٛگِو۔ راتھ دۄہ أتھۍ منٛز کٔرِو، چھُکھے سٲیِل منٛگِو۔ دعا قبوٗل گژھی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ دعا قبوٗل گژھی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھۄلی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ مشتاق چھُکھ در اسیٖر، درود یِن زمشی۔ مشتاق چھُکھ در اسیٖر، درود یِن زمشی۔ آزٲدی بنی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ آزٲدی بنی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھۄلی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ واجب الاحترام امام محترم و انتظامیہ جامع مسجد شریف ہذا، ناظم ضلع جمعیت اہل الحدیث ضلع گاندربل، دیگر نظماء ضلع جمعیہ، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ برونٛہہ کہِ بہٕ کرٕ کینٛہہ طالب علم گُزٲرِشات تۄہہِ برونٛہہ کنہِ پیش۔ زٕ گُزٲرِش روزن قبل از وقت۔ گۄڈٕنِچ گُزٲرِش، لایِو کرِ نہٕ کٕہٕنۍ، یہِ چھِ میٲنۍ گُزٲرِش۔ تُہۍ چھِو با ادب، با عمل، با اخلاق۔ یتھ بستی اندر چھِ محنت شاقہ کٔرِتھ دینی مزاج آمُت۔ ییٚتہِ کٮ۪ن مُسلمانن اندر مستحکم تہٕ مضبوٗط بُنیادس پٮ۪ٹھ پیوستہٕ کرنہٕ، تِمن سارنٕے علماہن، خطباہن، ذمہ دارن، بہیکھاہن، خیر خواہن ہٕنٛز یہِ خدمت کٔرِن پننہِ بارگاہہِ منٛز قبوٗل پروردگار۔ امیُک نعم البدل کٔرنکھ دنیا و آخرتس اندر عطا پروردگار۔ یِم گُزریمٕتۍ تہٕ قبر کٔرنکھ پرنور۔ یِم زِندٕ تہٕ عمرِ کٔرنکھ برکت، عیالس تہِ کٔرنکھ رٲچھ پروردگار۔ تۄہہِ چھُ سارنٕے معلوٗم، انگریزیس اندر چھِ ونان a word to the wise، فارسیس اندر چھِ ونان عاقل را اشارہ کافی۔ اس لیے کرِ پرٛٮ۪تھ کانٛہہ موبایل تھاون وول ریکارڈنگ کٔرِن، مگر لایو کرِ نہٕ کانٛہہ۔ دوٚیِم، خطبٕکۍ چھِ کینٛہہ آداب، ییٚتہِ کیو علماہو آسن تِم تۄہہِ بٲمٕتۍ۔ قرآنِ مجیدن ووٚن، مکہ کیو لوٗکو کوٚر، عربہٕ کیو دشمنو کٔر کوٗشش، یہِ واز، یہِ تبلیغ کرہون أسۍ کمزور تہٕ ناکام۔ کمہِ سۭتۍ؟ وقال الذين كفروا لا تسمعوا لهذا القرآن والغوا فيه لعلكم تغلبون۔ ییٚلہِ کٲفر ٲسۍ ونان، یُتھُے واز و تبلیغ یی کرنہٕ، تُہۍ ٲسۍزیو زٕ چیٖز کران۔ لا تسمعوا لهذا القرآن، گۄڈٕنیتھ ٲسۍزیو تھاوان امہِ مجلس نِش پنُن پان بعید، دوٗر، بوزن وٲلۍ بٔنۍزیو نہٕ کینٛہہ۔ وۄنۍ ییٚلہِ کُنہِ ساتہٕ بغتتن تُہۍ پھٔسِو، والغوا فيه، تیٚلہِ ٲسۍزیو تَمہِ ساتہٕ شورٕ گُل لاگان، لعلکم تغلبون۔ لعل یِمو عربی پوٚرمُت آسہِ، یہِ چھُ دۄن معنہن اندر، شاید کہِ تُہۍ یِیِو غٲلب۔ کُنہِ جایہِ چھُ لعل اُمید کِس معنہس منٛز، ییٚتھنس چھُ شاید کہِ تُہۍ یِیِو غٲلب۔ رۄبن دیُت اَمہِ کُے جواب سورہ اعرافس اندر، وَإِذَا قُرِئَ الْقُرْآنُ، ییٚلہِ مُسلمانو قرآن آسہِ پرنہٕ یِوان، میٲنۍ چھو ڈائریکشن رۄبہٕ سٕنٛز، میون چھُ حُکم، فاستمعوا، تُہۍ ٲسۍزیو بنان بوزن وٲلۍ۔ کیازِ زندگی چھِ علماہن تہٕ اسلافن نزدیٖک ترٛےٚ مراتب۔ گۄڈٕنیُک مرتبہٕ چھُ زندگی ہُنٛد بقول ابو الدرداء، سٲری پٔرِو رضی اللہ تعالیٰ، کن عالما۔ أکِس پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پزِ کوٗشش کرُن، بہٕ گوٚژھُس بنُن دیٖنُک عالم۔ اگر نہٕ وۄنۍ عالم بننٕچ چھےٚ صلٲحیت، تیٚلہِ او متعلما، تیٚلہِ گژھِ بنُن ہیٚچھن وول، طالبِ علم، یِتھ پٲٹھۍ أسۍ تہٕ تُہۍ گٔے زٕ۔ اگر نہٕ وۄنۍ طالبِ علم تہِ بنو، او مستمعا، تیٚلہِ گژھِ بنُن بوزن وول۔ تیٚلہِ کیٛاہ گژھِ بنُن؟ ولا تکن رابعا، ژوٗرِم گژھِ نہٕ بنُن۔ یِمو ترٛیٚیو منٛز گژھِ اکھ بنُن، یا گژھِ بنُن عالم، یا گژھِ بنُن طالبِ علم، یا گژھِ بنُن بوزن وول۔ قرآنن ووٚن، یُتھُے بہٕ آسہٕ تۄہہِ پرنہٕ یِوان، یہِ چھُ رۄب ونان، یُتھُے میون کلام آسہِ کُنہِ جایہِ پرنہٕ یِوان، گۄڈٕنِچ کٲم چھو فاستمعوا، تُہۍ بٔنِو بوزن وٲلۍ۔ دوٚیِم، وانصتوا، بیٚیہِ بٔنِو خاموشی اختیار کرن وٲلۍ۔ پتہٕ چھُ اللہ تعالیٰ اجر کران بیان۔ گۄڈٕ چھُ رۄب کران کردار بیان، گۄڈٕ چھُ رۄب کران کریکٹر بیان، اوصاف بیان۔ لعلکم ترحمون، ہمو ووٚن لعلکم تغلبون۔ ییٚتہِ دیُت رۄبن جواب، ییٚلہِ تُہۍ بوزن وٲلۍ بٔنِو، خاموشی اختیار کرن وٲلۍ بٔنِو، تیٚلہِ تھٲیِو وۄمید، تیٚلہِ کرِ پنُن رحم ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ؟ یہِ چھِ اسلامٕچ کتھ۔ اسلام ہیٚچھُن، اسلام پروپوگیٹ کرُن، اسلامس متعلق زانو یہِ تلمذ تہ کرُن، اسلامس متعلق کتھ کرٕنۍ، یہِ چھُ یتھ پُرفتن تہٕ پُر آشوب دورس منٛز ترٛٮ۪شوٕنی جمٲژن صدہا مبارک، کرورہا مبارک، اربہا مبارک۔ یتھ دورس منٛز، یتھ دورس متعلق وننہٕ آو، بادروا بالاعمال فتنا كقطع اللیل المظلم، صحیح مسلم، کتاب الایمان۔ عمل کرنس منٛز کٔرِو جلدی، عمل کرنس منٛز کٔرِو، کیازِ فتنہٕ نِیو گیراو کٔرِتھ رٲژ ہٕنٛدِ انہِ گٹہِ ہٕنٛدۍ پٲٹھۍ۔ وُنہِ اوس نہٕ ٹارچہِ ہُنٛد ضروٗرت کینٛہہ، وُنہِ ییٚلہِ أسۍ یورٕ آیہِ، وۄنۍ ییٚلہِ واپس نیرو، مُمکِن چھُ اَسہِ پیٚیہِ ٹارچ آن کرنٕچ ضروٗرت۔ یِتھ پٲٹھۍ یہِ راتھ چھِ یِوان غٲلب، یِتھے پٲٹھۍ یِن فتنہٕ غٲلب۔ يصبح الرجل مؤمنا ويمسي كافرا، أو يمسي مؤمنا ويصبح كافرا۔ صُبحن آسہِ مومن، شامن یی واپس، مگر آسہِ کٲفر بنیومُت۔ شامن شۄنٛگہِ بحالتِ ایمان، صُبحن وۄتھِ، پلون ولون دِنۍ نظرہ، اتہِ آسہِ ایمان زٲیِل۔ یہِ چھِ حالات۔ ییٚلہِ وۄنۍ یتھ دورس منٛز آسن منیجمنٹ یا پارٹِسِپنٹ یا اوریٹر، یُس زن باون وول آسہِ، یُس زن بوزن وول آسہِ، یُس زن ییٚمیُک انتظام کرن وول آسہِ، یِم ترٛٮ۪شوَے جمٲژ چھِ قابلِ مبارک۔ کیازِ؟ اسلام ہیٚچھُن، اسلام زانُن، یہِ چھُ تۄہہِ تہٕ مےٚ پٮ۪ٹھ مٹہِ، یہِ چھُنہٕ مےٚ تھوٚومُت مٹہِ، یہِ چھُ مٹہِ تھوٚومُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ مسلم شریف چھُ پران کتاب الحج، راوی چھُ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ 8 ہجری اندر گوٚو فتح مکہ، 9 ہجری اندر گوٚو گۄڈٕنیُک حج۔ اتھ منٛز آو امیر مقرر کرنہٕ، امیر الحجاج ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ 10 ہجری اندر کوٚرُکھ پانہٕ پننٮ۪ن ساتھین سۭتۍ حج، یتھ أسۍ ونان چھِ حجۃ الوداع یا حجۃ الوداع۔ یہِ کوٚرُکھ 10 ہجری اندر۔ اتھ حجس منٛز چھُ ساروٕے کھۄتہٕ زیادٕ تبلیغ کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلم ہو۔ أکِس جایہِ پوٚرُکھ واز، فرمووُکھ پننٮ۪ن صحابن، یِم 90,000 یا 1 لچھ کھۄتہٕ زیادٕ ٲسۍ ساتھی بٔنِتھ اتھ حجس منٛز نبی رحمت صلی اللہ علیہ وسلم ہس۔ واز پوٚرُکھ سٮ۪ٹھاہ طویل، اکھ حصہٕ کرٕ بہٕ بیان۔ فرمووُکھ، "وَأَنْتُمْ تُسْأَلُونَ عَنِّی"، دۄہ چھُ یِنہٕ وول، تۄہہِ مےٚ حج مےٚ سۭتۍ کرن والٮ۪ن پرٛژھِ رۄب مےٚ متعلق۔ یعنی پیغمبر صلی اللہ علیہ وسلم ہاو پرٛژھ یِمن، مےٚ متعلق پرٛژھوٕ تۄہہِ رۄب، یِمو کوٚرا اسلام تۄہہِ نِش پیش، اسلام بووا یِمو، اسلامٕچ حق ادائیگی کٔرا پیغمبر کریم صلی اللہ علیہ وسلم؟ ہمو کیٛاہ ووٚن؟ بیک زبان سپدِتھ، "قالوا نشهد أنك قد بلغت وأديت ونصحت۔" یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ دِمو بیک زبان گوٲہی۔ سٲری صحابہ رضوان اللہ تعالی علیہم اجمعین، یِم زانٕنۍ، یِم ہیٚچھِنۍ، یِمن ہٕنٛز بایوگرافی، یِہٕنٛز لایف ہسٹری تۄہہِ تہٕ مےٚ ہیٚچھُن چھُ ثواب، اجر، ایمانُک حصہٕ، یتھ متعلق وُنہِ أسۍ یِم عزیز تہِ بیان کرن۔ کیازِ تۄہہِ میانٮ۪ن گوٚبرن تہٕ عزیزن گژھِ یاد آسُن، امام مالک اوس فرماوان، سٲری پٔرِو رحمت اللہ، "كان السلف يعلمون أولادهم حب أبي بكر وعمر كما يعلمون السورة من القرآن۔" ییٚمِس عربیَس پٮ۪ٹھ آسہِ نظر، تٔمِس توٚر فِکرِ۔ ٲسۍ سٲنۍ سلف پننٮ۪ن اولادن ہیٚچھناوان محبت ابو بکر رضی اللہ تعالیٰ عنہ، محبت فاروق اعظم رضی اللہ تعالیٰ عنہ، "كما يعلمون السورة من القرآن۔" یِتھ پٲٹھۍ أسۍ پننٮ۪ن بچن چھِ ہیٚچھناوان 114 سورہ مبارکو منٛز اکھ اکھ سورہ، یِتھے پٲٹھۍ ٲسۍ ہیٚچھناوان اسلاف پننٮ۪ن بچن کٔمۍ سُنٛد محبت؟ ابو بکر صدیق سُنٛد محبت رضی اللہ تعالیٰ عنہ، بیٚیہِ فاروق اعظم سُنٛد محبت رضی اللہ تعالیٰ عنہ، بیٚیہِ باقی صحابہ صٲبن ہُنٛد محبت۔ از چھِ حالت بدل، از چھِ ابا بکر صدیقس متعلق رضی اللہ تعالیٰ عنہ زبان درازی، از چھِ امیر معاویہس متعلق زبان درازی، از چھِ بنو امیہس متعلق زبان درازی، از چھِ حالات دِگر گوٚو۔ مگر ییٚلہِ أسۍ پننِس عقیدس منٛز پختہٕ آسو، اسہِ ہیٚکن نہٕ یِم چیٖز پننہِ ٹریک نِش ڈیویٹ کٔرِتھ۔ مگر شرط چھُ، اسہِ آسہِ پننٮ۪ن بچن، پننٮ۪ن یِمن اسلافن ہٕنٛز سیرت بٲمٕژ۔ یِمو صحابہ صٲبو دیُت جواب، أسۍ دِمو بیک زبان گوٲہی، انک قد بلغت، تۄہہِ کوٚروٕ مکمل تبلیغ۔ وۄنۍ روٗد نہٕ پرٕ کِنہٕ روٗد؟ پرٕ روٗدا کینٛہہ؟ ییٚلہِ رۄب وَنہِ، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام"، امہِ پتہٕ چھا کٲنٛسہِ ہُنٛد جُرت سُہ وَنہِ دیٖن روٗد اَڑلیُک؟ وَنیٛا؟ اتھ منٛز چھا بیٚیہِ کینٛہہ دٲخل کرنٕچ اجازت تہٕ ضروٗرت؟ کینٛہہ کمی کرنُک اجازت تہٕ ضروٗرت؟ نہ، برابر چھُ تی رٹُن۔ یہِ بوو پیغمبر کریم صلی اللہ علیہ وسلم۔ فرموو صحابہ صٲبو، أسۍ دِمو گوٲہی، تۄہہِ کٔروٕ مکمل تبلیغ۔ ونصحت، مکمل تمیٖز، مکمل خیر خواہی، مکمل حق ادائیگی، أسۍ دِمو یہِ گوٲہی۔ وأديت، بیٚیہِ کٔروٕ تۄہہِ مکمل ادائیگی۔ وۄنۍ روٗد نہٕ پرٕ۔ یہِ پنٕنۍ انگُشتِ مبارک تُج آسمانِ اعلیٰ ہس کُن رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ہووُکھ یِتھ پٲٹھۍ اشارٕ، اللہم اشہد، ترٛیٚیہِ لٹہِ، اللہم اشہد، اللہم اشہد۔ اے اللہ بزرگ برتر، ژٕ روز گواہ۔ اے اللہ بزرگ برتر، ژٕ روز گواہ۔ اے اللہ بزرگ برتر، ژٕ روز گواہ۔ یِم سٲری چھِ دِوان گوٲہی ییٚمہِ دیٖنٕچ، ییٚمہِ اسلامٕچ، ییٚمہِ دعوتٕچ، ییٚمہِ ذمہٕ دٲری ہٕنٛز حق ادائیگی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر امہِ پتہٕ ترٲوٕکھ یہِ ذمہٕ دٲری وۄنۍ۔ توے موٗجوٗب چھُ جمعہ دۄہ دوٚیِم تبلیغ آز۔ نتہٕ چھِ مےٚ تہِ تھکاوٹ، تۄہہِ تہِ ٲسِو گٔمٕتۍ مستفیض، تۄہہِ تہِ چھَنہٕ مےٚ طالبِ علمہٕ سٕنٛز ضروٗرت کینٛہہ۔ تُہۍ تہِ آیوٕ شوقہٕ سان تہٕ بہٕ تہِ چھُس شوقہٕ سان ونان۔ یہِ چھِ اَمہِ چی ذمہٕ دٲری، یہِ نۄقطہٕ۔ فرمووُکھ، "فلیبلغ الشاہد الغائب۔" اب آپ کو گھر بیٹھنے کی اجازت نہیں ہے، اب آپ کو سونے کی اجازت نہیں ہے، اب آپ کو آرام کرنے کی اجازت نہیں ہے، اب آپ کو یہ پیغام ان تک پہنچانا لازمی اور ضروری ہے جن تک یہ پیغام ابھی نہیں پہنچا۔ یہِ چھُ وۄنۍ تۄہہِ واتناوُن تِمن تام، یِم نہٕ وُنیُک تام اسہِ نِش چھِ گٔمٕتۍ، ییٚمہِ دیٖن کہِ نوٗرٕ سۭتۍ منور، ییٚمہِ پیغامہٕ سۭتۍ فیض یاب۔ وٕچھِو، ییٚمِس یُکُن سوارِ اوس رۄخ، گوٚبرۍ میٲنۍ تھٲیزیو یاد، ییٚمِس یُکُن سوارِ اوس بُتھ، تٔمۍ صحابین چھُ تُکنُے گوٚنٛڈمُت رختِ سفر۔ اکھ صحابی آو پننہِ خاندارنہِ پرژھنہِ، ذمہٕ دٲری کٔر عٲیِد محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ اسہِ تہِ مبلغ بنُن، ییٚمِس ییٖژاہ صلٲحیت آسہِ، ییٚمۍ یوٗتاہ ہیٚچھمُت آسہِ تہٕ بوٗزمُت آسہِ، تٔمِس چھُ بیٚیِس تام واتناوُن۔ چون کیٛاہ مشورہ نیرا؟ کٲشُر اگر بہٕ سمجھاوٕ، یِتھ پٲٹھۍ أسۍ ییٚلہِ حالت دِگر گوٚو گژھان، یِتھ پٲٹھۍ دِوان ڈٮ۪کس، امے اندازُک کردار ہوو خاندارنہِ۔ ژٕ کِتھ پٲٹھۍ آکھ مےٚ یہِ مشورٕ پرژھنہِ؟ ییٚلہِ قیامت گژھِ بپا، اگر مےٚ سوال آو کرنہٕ، ژےٚ اوستھا یُتھ پنُن گِرویٖدٕ بنوومُت پنُن خاندار؟ أمۍ بوٗز فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ آو اَمہِ پتہٕ تہِ ژےٚ سۭتۍ مشورٕ کرنہِ؟ قل إن كان آباؤكم وأبناؤكم وأزواجكم وعشيرتكم۔ اللہ اکبر۔ سورہ توبہٕچ آیت۔ یِمن ؤنِو، اگر تۄہہِ پنٕنۍ مٲلۍ مٲج، اگر تۄہہِ پنٕنۍ اولاد، اگر تۄہہِ پننہِ خاندارنہِ، اگر تۄہہِ پنٕنۍ رشتہٕ دار، اگر تۄہہِ پنُن تجارت، اگر تۄہہِ پنُن مکان ٹوٹھ، کٔمۍ سٕنٛدِ کھۄتہٕ؟ رۄبہٕ سٕنٛدِ کھۄتہٕ، رسول سٕنٛدِ کھۄتہٕ صلی اللہ علیہ وسلم، وجهاد في سبيله، یتھ رۄب سٕنٛدِ وتہِ منٛز جدوجہد کرنہٕ کھۄتہٕ، فتربصوا، پھر انتظار میں رہو، حتى يأتي أمر الله۔ اگر تۄہہِ دیٖنہٕ کھۄتہٕ ٹوٹھ گژھِ، تبلیغ کھۄتہٕ ٹوٹھ گژھِ، درسِ قرآن کھۄتہٕ ٹوٹھ گژھِ، درسِ حدیث کھۄتہٕ ٹوٹھ گژھِ، دینی مجلس کھۄتہٕ ٹوٹھ گژھِ، پننُے عیال، پننی خاندارِنۍ، پننُے مکان، پننی بزنس، پننُے دُنیا، پننُے مال، پننی یہِ زر زیورات، فتربصوا، تیٚلہِ روٗزِو انتظارس، حتى يأتي أمر الله، یوٚتتھ تام کٔمۍ سُنٛد حُکم واتہِ؟ رۄب سُنٛد حُکم۔ یاد تھٲیزیو، یُتھ قوم روٗزیو تیار، والله لا يهدي القوم الظالمين۔ یِتھٮ۪ن ظٲلمن چھُنہٕ رۄب ہدایت کرن وول۔ دیٖن دۄہل منٛگہِ تہٕ دۄہل دیٖزیو، دیٖن روتل منٛگہِ تہٕ روتل دیٖزیو، دیٖن جوٲنی منٛگہِ تہٕ جوٲنی دیٖزیو، دیٖن رۄپے منٛگہِ تہٕ رۄپے دیٖزیو، دیٖن پیشن منٛگہِ تہٕ پیشن دیٖزیو۔ ژےٚ کِتھ پٲٹھۍ آکھ مےٚ سۭتۍ مشورٕ کرنہِ؟ ییٚلہِ محشر گژھِ بپا، اگر مےٚ سوال کوٚرُکھ، یہِ اوسا چٲنِس محبتس منٛز اللہ تعالیٰ سٕنٛدِ کھۄتہٕ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ کھۄتہٕ زیادٕ مبتلا، بہٕ کُس جواب دِمہٕ در دربارِ حضرت اللہ جل شانہ؟ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، میانیو یارو، یہِ ذمہٕ دٲری نکھوالنہٕ خٲطرٕ چھِ أسۍ سٲری ذمہٕ دار۔ اَسہِ چھُ یہِ گۄڈٕ ہیٚچھُن، پتہٕ چھُ نیرُن مٲدانس منٛز۔ دیٖن چھُ اَسہِ گۄڈٕ ہیٚچھُن۔ کیٛازِ؟ اَمہِ خٲطرٕ چھُ سورہ یوسفٕچ آیت پرٕنۍ، قل هذه سبيلي أدعو إلى الله على بصيرة أنا ومن اتبعني وسبحان الله وأنا من المشركين۔ یہِ آیت چھِ تھاوٕنۍ یاد۔ بہٕ چھُسو یتھ وتہِ کُن تۄہہِ بُلاون وٲلۍ، مگر على بصيرة، with knowledge, with solidness اندر، علم بغٲر۔ گۄڈٕ چھُ علم أکِس مُسلمان گوٚبرس تہٕ مُسلمان کورِ حٲصِل کرُن۔ توے آو انسٲنی شکلہِ اندر علم ہیٚچھناونہِ یتھ اُمتس کُن جبریل علیہ الصلوۃ والسلام، یُس تۄہہِ بوٗزمُت چھُو، بہٕ پاو یادٕے یوت۔ سُہ آو انسٲنی شکلہِ اندر، مگر تتھ حالتس اندر راوی چھُ بیان کران، فاروق اعظم رضی اللہ تعالی عنہ فرماوان، لا يرى عليه أثر السفر، لا يرى عليه أثر السفر۔ تتھ حالتس اندر کہِ سفرٕکۍ آثار گٔے نہٕ اسہِ نظرِ۔ ولا يعرفه منا أحد۔ اسہِ منٛز اوس نہٕ أمِس صاحبس کٕہٕنۍ زانان۔ اکثر اوس یِوان یہِ أکِس صحابی سٕنٛزِ شکلہِ منٛز، تٔمِس اوس ناو دحیہ کلبی، دحیہ کلبی رضی اللہ تعالیٰ عنہ۔ مگر امہِ دۄہ آو یہِ انسٲنی شکلہِ منٛز، ولا يعرفه منا أحد۔ اسہِ منٛز چھُنہٕ کٕہٕنۍ تہِ أمِس صاحبس زانان۔ حتى جلس إلى النبي صلى الله عليه وسلم، تہٕ بیوٗٹھ زانویہِ تلمُذ کوٚرُن تہ، یعنی تشہد کِس حالتس اندر بیوٗٹھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ یِم پنٕنۍ اتھٕ تھٲیِن پننٮ۪ن فخذن پٮ۪ٹھ، رانن پٮ۪ٹھ، تہٕ امہِ پتہٕ رلٲیِن پنٕنۍ کوٹھۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ ووٚنُن؟ بہٕ وَنہٕ تہِ۔ مگر رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر پننٮ۪ن یارن سوال۔ یُتھُے یہِ مجلس برخاست گٔے، پیغمبر کریم صلی اللہ علیہ وسلم ہو کوٚر پننٮ۪ن یارن سوال، فرمونکھ، "أتدري من السائل؟" تۄہہِ چھا پتہ یُس یہِ سٲیِل اوس آمُت، یہِ کُس؟ قلنا، اسہِ ووٚن، صیغۂ جمع، قلنا، اسہِ ووٚن، الله ورسوله أعلم۔ تِم ٲسۍ نہٕ زیادٕ فتوا دِوان۔ ییٚتہِ چھُ سُہ تہِ دِوان فتوا، ییٚمِس نہٕ وُنہِ بیسِک تہِ چھِ پتہ، اوے آو بگاڑ، اوے گوٚو فساد، اوے گٔے معاملات دِگر گوٚو۔ گۄڈٕ اوس اَسہِ ہیٚچھُن۔ کوٗتاہ اوس ہیٚچھُن؟ تیوٗتاہ کہِ بہٕ بنہٕ ہا، فاسألوا أهل الذكر إن كنتم لا تعلمون۔ یُس یہِ اہل الذکر چھُ لفظ، یہِ کیٛاہ گوٚو؟ گوٚبرۍ میٲنۍ تھاوان یاد، مےٚ وُچھ جوان، اوے آم ذہنس منٛز یِم چیٖز۔ اہل الذکر گوٚو ییٚمِس پننِس دیٖنس پٮ۪ٹھ آسہِ ڈیپتھ حٲصِل۔ کیٛاہ آسٮ۪س حٲصِل؟ یہِ کہِ یتھ پٮ۪ٹھ کمنٹ لیکھُن تہٕ یتھ پٮ۪ٹھ بحث کرُن، یہِ چھُنہٕ اُمت خٲطرٕ زیبا تہٕ شایع۔ یتھ پٮ۪ٹھ کانٛہہ اسلام کہِ دٲیرٕ منٛز نٮ۪بر کڑُن، کانٛہہ ژانُن، یہِ چھُنہٕ اُمت خٲطرٕ زیبا تہٕ شایع۔ امہِ خٲطرٕ چھُ ضروٗری زانوے ادب تہ کرُن۔ امہِ خٲطرٕ چھُ ضروٗری ہیٚچھن وول بنُن۔ امہِ خٲطرٕ چھُ ضروٗری پنُن وق فرصتس منٛز پیش کرُن۔ اگر ژٕ دپکھ بہٕ بنہٕ گوگلس پٮ۪ٹھ تہٕ فیس بُکس پٮ۪ٹھ مُفتی، سُہ چھُ ییٚمہِ اُمتُک زوال۔ اگر ژٕ ونکھ بہٕ بنہٕ وٹس ایپس پٮ۪ٹھ مُفتی، سُہ چھُ ییٚمہِ اُمتُک زوال۔ کیازِ؟ صحابہ صٲبو کوٚر زانوے ادب تہ تیوٗتاہ شوق۔ فاروق اعظمس اوس ہمساے، سٲری پٔرِو رضی اللہ تعالیٰ۔ یِمو کٔر پانہٕ ؤنۍ الہٕ سود، خبر گاندربل تہِ چھےٚ ونان الہٕ سودٕے، بٲج وۄٹھ۔ یعنی دوٚپنس عیال تہِ چھُ پالُن۔ أسۍ کرو پانہٕ ؤنۍ مشورٕ۔ اکہِ دۄہ آسکھ ژٕ گژھان مٔزوٗرۍ کرنہِ، تمہِ دۄہ آسہٕ بہٕ گژھان خدمتِ اقدسس اندر۔ مگر شرط روزِ دۄشوٕنی ہمساین، ییٚلہِ ژٕ شامن آسکھ یِوان کامہِ دۄہ کٔرِتھ، بہٕ آسے ژےٚ تہِ سورُے باوان، یہِ آز مےٚ ہیٚچھمُت آسہِ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ دۄہ آسہٕ بہٕ گژھان عیال خٲطرٕ کماونہِ، مگر شرط روزی ژےٚ، امہِ دۄہ گژھکھ ژٕ ہیٚچھنہٕ خٲطرٕ، پتہٕ آسکھ شامن مےٚ تہِ سورُے باوان، یہِ ژےٚ ہیٚچھمُت آسٮ۪تھ از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ علامہ اقبالس ژٔج اوے کرٛٮ۪کھ نیٖرِتھ، گنوا دی ہم نے میراث، گنوا دی ہم نے میراث اسلاف سے جو پائی تھی۔ یہِ شوق تہِ مۄکلیو، یہِ تڑپ تہِ مۄکلے، یہِ ذوق تہِ مۄکلیو۔ آز چھُ بدل بدل شوق۔ آز گژھِ اینڈرایڈ موبایل آسُن، آز گژھِ پلو آسُن، آز گژھِ کھٔسِتھ بوٗٹھ آسُن، سوٗٹھ آسُن۔ آز چھِ سٲنۍ جوان سوٗٹن پتہٕ، بوٗٹن پتہٕ۔ أمِس چھا علم پتہ؟ أمِس چھا بیسک پتہ؟ أمِس چھا فنڈامنٹل پتہ؟ أمِس چھا اسلام پتہ؟ یہِ چھُنہٕ لٲزم أمۍ سٕنٛدِ خٲطرٕ کینٛہہ۔ علامہ ژٔج اوے کرٛٮ۪کھ نیٖرِتھ، گنوا دی ہم نے میراث جو اسلاف سے پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ اکہِ لٹہِ ٲس گٲر یِوان علمی پیاس بُجاونہٕ خٲطرٕ مُسلمانس کُن۔ قریباً چھُ ہتہٕ بدٮ۪ن ؤرین انگریزو علم پوٚرمُت مُسلمانن نِش۔ یُس برصغیرس منٛز 1، 2، 3، 4، 5، 6، 7، 8 کاؤنٹنگ چھِ، کاؤنٹنگ، یہِ برصغیر چھُ عربہٕ کیو ہیٚچھنومُت کاؤنٹنگ۔ 1، 2، 3، 4، 5، 6، 7، 8، یہِ اوس نہٕ برصغیر کٮ۪ن روزن والٮ۪ن پتہ۔ یہِ کتہِ پٮ۪ٹھ چھُ آمُت یِمن ہیٚچھناونہٕ؟ یہِ چھِ عربٕکۍ تُجار آمٕتۍ یور۔ ہندوستان چھُ 1، 2 اسہِ ہیٚچھنومُت۔ یہِ ساینس، فادر آف باٹنی چھُ مُسلمان روٗدمُت، فادر آف زولجی چھُ مُسلمان روٗدمُت، فادر آف فزکس چھُ مُسلمان روٗدمُت۔ مگر آز چھُ سچر کمیٹی ہُنٛد رپورٹ۔ سچر کمیٹی بنٲوٕکھ، تُہۍ کٔرِو مُسلمانن متعلق ریسرچ، یِم کوٗتاہ چھِ ایجوکیشنلی فاروٲرڈ۔ سچر کمیٹی چھِ رپورٹ کران پیش، مُسلمان چھِ آز ایجوکیشنلی بیکوٲرڈ۔ کیٛاہ چھِ؟ بیکوٲرڈ۔ یتھ اُمتس گۄڈنِچ وحی آیہِ نٲزِل کرنہٕ۔ جوان، تُہۍ تھٲیزیو یاد، زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ، کٔژ دۄہ آسن، مگر تُہۍ تھٲیزیو یاد، یتھ اُمتس کُن یۄس گۄڈنِچ وحی آیہِ نٲزِل کرنہٕ، تتھ منٛز آو لفظِ اقرأ دۄیہِ لٹہِ، لفظِ علم دۄیہِ لٹہِ، لفظِ القلم اکہِ لٹہِ۔ یہِ چھا حفظٕے یوت کرُن کِنہٕ ہیٚچھُن تہِ چھُ؟ حفظ کرُن تہِ گوٚو پوٚز، حافظن کٔرِن رٲچھ پروردگار۔ مگر تِمن کرٕ بہٕ گُزٲرِش، یتھ دیندار بستی اندر پننٮ۪ن حفاظ گوٚبرن، امہِ پتہٕ ٲسِو تُہۍ عالمیت تہِ کران۔ امہِ پتہٕ مہٕ ٲسِو تُہۍ حفظس تامتھٕے یوت محدوٗد تھاوان، پتہٕ ٲسِو تُہۍ عربی تہِ پرنٕچ کوٗشِش کران، تفسیٖر تہِ پرنٕچ کوٗشِش کران، حدیث تہِ پرنٕچ کوٗشِش کران۔ تُہۍ بٔنِو زیادٕ اُمت خٲطرٕ نفع بخش، تُہۍ ہیٚکِو واریاہ دِتھ۔ یہِ کیٛاہ اوس؟ لفظِ اقرأ، لفظِ علم، لفظِ القلم، یہِ کیٛاہ اوس؟ یوٚتام یتھ اُمتس روزِ پرنُک شوق، یوٚتام یہِ اُمت روزِ ہیٚچھن والٮ۪ن منٛز، یوٚتام یہِ اُمت روزِ قلم اتھس منٛز رٹن والٮ۪ن منٛز، توٚتام چھُ اُمت کامیاب۔ ییٚلہِ قلم یی چھیننہٕ، ییٚلہِ أمِس علمی وراثت یی چھیننہٕ، ییٚلہِ یہِ صرف روزِ بحث و تمحیصس تام محدوٗد، أمِس آسہِ نہٕ ہیٚچھنُک شوق، 3000، 3500، 4000 چھِ رٮ۪تس ریچارج کرنہٕ خٲطرٕ فیملی تیار، ہیڈ آف the family. خاندارنہِ الگ ریچارج، کورِ الگ، نیٚچوِس الگ، پانس۔ وۄنۍ ما چھُ اکوے اکوے موبایل، وۄنۍ کٔژ کٔژ چھِ؟ جیو گٔے الگ، ایئرٹیل گٔے الگ، BSNL تہِ گٔے الگ، باقٕے باقٕے سِم تہِ گٔے الگ، زٕ زٕ ترٛےٚ ترٛےٚ موبایل، ترٛٮ۪شوَے گژھن آسٕنۍ ریچارج۔ أمۍ سٕے یُس 3000 چھُ ریچارج کران منتھلی پننِس عیالس، أمۍ سٕے چھِ ونان مسٲیی درسگاہ، صبٲیی درسگاہ، ہمہ وقت درسگاہ۔ اتھ چھُ رٮ۪تس ڈونر بنُن، 500 رۄپیہِ چھِ، 500 رۄپیہِ چھِ دِنۍ۔ بننہٕ خٲطرٕ چھا تیار؟ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ ییٚلہِ ژےٚ تہٕ مےٚ صُبحن رۄب کرِ کھڑا، دپہِ ریچارج خٲطرٕ 3000، یُس صبٲیی تہٕ مسٲیی درسگاہ اوس چٲنِس گامس منٛز چلان، ون 100 رۄپیہِ چھُتھا منتھلی کنٹریبیوٹ کوٚرمُت؟ میٲنِس نامہ اعمالس آسیا 100 رۄپیہِ درسگاہُک درج؟ آسیا؟ بل الانسان علی نفسہ بصیرہ ولو القی معاذیرہ۔ انسان چھُ پانے پننِس پانس پٮ۪ٹھ گواہ۔ اگر ارقم بن ابی ارقمن آسہِ ہے نہٕ درسگاہس جاے دِژمٕژ، غور کٔرِو، غور۔ گۄڈٕنیُک درسگاہ، ییٚلہِ حرمُک دروازٕ آو بنٛد کرنہٕ، ییٚتہِ چھِ 360 بُت، یِمنٕے گژھِ عبادت۔ یہاں لا الہ الا اللہ پڑھنے کی اجازت نہیں ہے۔ یہاں پہ توحید و سنت کی دعوت دینی آپ کے لیے پرمیٹڈ نہیں ہے۔ دروازہ بند کیا گیا۔ اگر ارقم بن ارقم، اگر اس نے بھی دروازہ بند کیا ہوتا تو پھر یہ دین کیسے پھیلتا؟ ایک مسلمان ابھی نوزائیدہ تھا، نو مسلم تھا، تٔمۍ ووٚن، ییٚلہِ حرمُک دروازٕ گوٚو بنٛد، میون مکان چھُ امہِ خٲطرٕ مختص، امہِ خٲطرٕ وقف۔ اگر حرمس منٛز دِنہٕ نہٕ پرناونہٕ، میٲنِس مکانس منٛز کٔرِو تُہۍ تعلیٖم و تربیت پیش، یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھ دارِ ارقمس اندر گۄڈٕنیُک درسگاہ اسلٲمی تاریخس منٛز۔ کیٛاہ چھُس ناو؟ دارِ ارقم۔ دار گوٚو گرٕ، ارقم اوسُس، ارقم سٕنٛدِس گرس منٛز گۄڈٕنیُک درسگاہ۔ اتہِ گوٚو سُہ تیار ییٚمِس ناو مصعب بن عمیر۔ أڑۍ چھِ پران مصعب، مگر پروناونسیشن چھِ صحیح مصعب بن عمیر رضی اللہ تعالیٰ عنہ، ییٚمۍ دارِ ارقمس منٛز تربیت حٲصِل کرنہٕ پتہٕ معلم مدینہُک لقب حٲصِل کوٚر۔ ییٚمۍ ؤریَسٕے ہجرت برونٛٹھ مدینس منٛز فیلڈ کوٚر ہموار، 82 یا 84 نفر بنٲیِن پننہِ علمہٕ کہِ برکت سۭتۍ مسلمان مدینہ منورہس اندر، یِمو ہجرتس منٛز تِہنٛدِ خٲطرٕ تو دروازٕ یلہٕ، یِم گرٕ بار گٔے قربان کرن فی سبیل اللہ۔ پتہٕ ٲسۍ تتہِ تِم، تِمو تیار کٔرمٕتۍ مصعب بن عمیرن۔ ژےٚ تہٕ مےٚ کٔرۍ ہیلتھ ریزارٹس پٮ۪ٹھ گژھنہٕ خٲطرٕ پنٕنۍ کلیگ تیار۔ 10 10، 20 20 گٔے أسۍ ہیلتھ ریزارٹن پٮ۪ٹھ۔ تتہِ کیٛاہ چھُ گژھان، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ خبر پٔتمہِ ہفتٕچ نیوز بوٗزوا تۄہہِ؟ سۄ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ، ییٚتھس ونہٕ نہٕ بہٕ کینٛہہ۔ أمۍ کوٚر مصعب بن عمیرن 84 پٮ۪ٹھ 90 نفر تیار أکسٕے ؤریس اندر۔ تِتھۍ نفر کٔرِن تیار، یِمو بخاری کتاب البیوع پٔرمٕژ آسہِ، پرٕنۍ گژھِ میانیو گوٚبرو، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یکدم دیُت یِمن پانہٕ ؤنۍ رشتہٕ اسلامن، تتھ چھِ ونان رشتۂ مواخات، انگریزی پٲٹھۍ گوٚو برٛدرہُڈ۔ کیٛاہ گوٚو؟ برٛدرہُڈ۔ یہِ دیُتُکھ مہاجرن تہٕ انصارن۔ اللہ اکبر۔ مہاجر چھُ عبدالرحمن ابن عوف، سٲری پٔرِو رضی اللہ تعالیٰ۔ کیٛاہ چھُس ناو؟ عبدالرحمن ابن۔ اکھ گوٚو یِہوٚے ییٚمۍ سُنٛد تۄہہِ وُنۍ بوٗزوٕ، ابا بکر صدیق رضی اللہ تعالیٰ۔ اکھ چھُ أمِس پتہٕ پیغمبر کریم صلی اللہ علیہ وسلمو نماز پٔرمٕژ پننِس حیاتِ مقدسس منٛز۔ بیٚیہِ چھکھ اکھ رکعت پٔرمٕژ پننِس زندگی مبارکہس منٛز عبدالرحمن ابن عوفس پتہٕ رضی اللہ تعالیٰ۔ یہِ چھُ ونان مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ، أسۍ گٔے تبوک کِس موقعس پٮ۪ٹھ وضو کرنہِ رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ۔ أسۍ آیہِ واپس، مسلمانو اوس نماز لٲجمٕژ، تِمو اوس کھورمُت عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ پیغمبر سٕنٛزِ حٲضری منٛز چھُنہٕ ہٮ۪کان مقتدی امامت کٔرِتھ۔ ہُمو اوس پیغمبر وُچھمُت اتھٮ۪نس غیر حاضر، یِمو کھور عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ ییٚلہِ محسوٗس کوٚر امام اعظم آو، محمد رسول اللہ صلی اللہ علیہ وسلم پتھ ہٮ۪ژان کھسُن، اشارٕ کوٚرہس، پرناو آز ژٕے، آز پرِ ژےٚ پٔتۍ کِنۍ اکھ رکعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کٔمِس سعادت؟ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہس۔ اللہ اکبر۔ أمۍ سٕے گوٚنڈُکھ رشتہٕ سعد بن ربیع رضی اللہ تعالیٰ عنہس سۭتۍ۔ سعد بن ربیعن دوٚپ، دوٚپُن، تُہۍ آیوٕ اسلام خٲطرٕ سورُے قربان کران، وۄنۍ گٔژھۍ نہٕ ژٕ پریشان کینٛہہ۔ اقاسمک مالی نصفین ولازوجک۔ مےٚ چھِ دولت، دولتس تہِ کرٕ بہٕ نٮ۪صٕف۔ نٮ۪صٕف گٔے چٲنۍ، نٮ۪صٕف گٔے۔ دولت ہیٚکہِ آز تہِ کانٛہہ بٲیِس دِتھ رۄپیس 2 لچھ، 3 لچھ، 4 لچھ، مگر دوٚپنس، مےٚ چھِ زٕ خاندارنہِ، دۄشوٕنی دپہٕ بہٕ پردٕ تُلِو رویس تھوٚد، دۄشوٕنی کُن دِ نظرا، دۄشوٕنی کُن۔ یتھ ژےٚ پسند یی خوٗبصوٗرتی منٛز، تٔمِس کُن کر اشارٕ، بہٕ دِمس طلاق، عدت گُزرنہٕ پتہٕ انُن پننِس نکاحس اندر۔ یہِ کٔمۍ اوس کوٚرمُت فیلڈ ہموار؟ مصعب بن عمیرن رضی اللہ تعالیٰ عنہ۔ عبدالرحمن ابن عوفن ییٚلہِ أمۍ سُنٛد جذبہ ایثار وُچھ، دوٚپنس، بارک اللہ لک فی اہلک و مالک، برکت کٔرِن چٲنِس مالس تہٕ عیالس پروردگار۔ بہٕ چھُس نہٕ تۄہہِ ڈسٹرب کرنہِ آمُت۔ دلونی الی السوق۔ دولت تہِ گٔیی ژےٚ، خاندارنٮ۪ن تہِ تھٲینی صحت و سلامتی منٛز پروردگار۔ مےٚ ہاو صرف منڈی کتہِ چھِ لگان، بازر کتہِ چھُ لگان۔ دوٚپنس، ژٕ کیٛاہ کرکھ؟ دوٚپنس، ادٕ چھُس بہٕ عشرۂ مبشرہ منٛز، مبشرہ، 10 یارِ بہشتو منٛز۔ ادٕ چھُس بہٕ تِمو منٛز، بہٕ نیرٕ صُبحٲے بازر کُن، منڈی کُن، پننِس کلس پٮ۪ٹھ، آز ونہو سرِ مبارکٕے، ونہو سا؟ تِہُنٛد گوٚو، تتھ ونو مبارکٕے سر، کیازِ ییٚمِس پٔتۍ کِنۍ نٮ۪ماز آسہِ پٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ سٕنٛدِ زُبٲنۍ مبارکہٕ آسہِ درٛامُت زُبٲنۍ نبوت، عبدالرحمن فی الجنہ، عبدالرحمن، عبدالرحمن فی الجنہ۔ جنتس منٛز گژھن وول، دٲخل گژھن وول عبدالرحمن ابن عوف۔ یہِ چھُ پننِس کلس پٮ۪ٹھ تُلان صُبحٲے ژامن تہٕ گٮ۪و، پتہٕ دِوان آواز مدیٖنہٕ چہِ منڈی منٛز، لوٗکو، ژامن ہا چھو، لوٗکو، گٮ۪و ہا چھو۔ رٮ۪تس کٔرٕن 2 رٮ۪تن مٔزوٗرۍ، 600 دینار زیٖنِن۔ کۭتیاہ زیٖنِن؟ 300۔ یِوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم پیش کرنہٕ خٲطرٕ۔ یورٕ چھِس پنُن دامن مبارک پھٔہلاوان محمد رسول اللہ۔ اللہ اکبر۔ فرماوان چھِس، گرِ کیٛاہ تھوٚوُتھ؟ دوٚپُن، گرِ تھٲیِم 300، 300 أنِم اسلام خٲطرٕ۔ مےٚ چھِ پتہ اسلامس چھِ مالٕچ ضروٗرت وٕنکیٚنس۔ خۄش گٔیَس محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمس، بارک اللہ فیما اعطیت وبارک اللہ فیما امسکت۔ میرے نامہ اعمال میں 100 روپیہ درسگاہ کا شاید ابھی تک رقم نہیں ہے، درج نہیں ہے، لیکن اس نے مزدوری کر کے 600 دینار کمائے۔ 300 پننہِ تجارت تہٕ گرٕ خٲطرٕ، 300 انن در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ خۄش گٔیَس، دَپیَس، یہِ اَسہِ دیُتُتھ، اَتھ تہِ کٔرِنے برکت پروردگار، یہِ گرِ تھووُتھ، تَتھ تہِ کٔرِنے برکت۔ بس، یہِ دُعا زیننٕچ ٲس تٲر۔ دَپان، پَتہٕ اوسُس کٔنۍ تُلان تھوٚد، میٚژ اوسُس اَتھَس منٛز رَٹان، تَتھ تہِ اوسُم سۄن بَناوان پروردگار۔ وۄنۍ ییٚلہِ گُزریو عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ، میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، اکھ بہادرن ہٕنٛز جماعت آیہِ اننہٕ مٔزوٗرِ پٮ۪ٹھ۔ یِم قوی جریر بہادر ٲسۍ، تِم آیہِ اننہٕ ڈۄکٕرۍ ہٮ۪تھ، تِمن پیوٚو سُہ سۄن پھٕٹراوُن، پتہٕ وٲرثن منٛز تقسیٖم کرُن، یُس گرِ اوس بطورِ دولت تہٕ مال عبدالرحمن ابن عوف رضی اللہ تعالیٰ۔ ژامن کلس پٮ۪ٹھ کٕنن وٲلِس تہٕ گٮ۪و کٕنن وٲلِس کٔر اسلامس ساتس پٮ۪ٹھ تیٖژ برکت پروردگارن۔ تیوٗتاہ سۄن گرس اندر، اکھ بہادر جماعت پیٚیہِ انٕنۍ، یِمو سۄن پھٕٹرو، پتہٕ گوٚو وٲرثن اندر تقسیٖم۔ آز کتھٮ۪ن چھِ أسۍ اسلامس سادنہٕ خٲطرٕ تیار؟ شام تہِ دُنیاہس سۭتی، دۄہل تہِ دُنیاہس سۭتی۔ آز چھِ 12 بجے، 1 بجے رٲژ تام آن لاین وٕنکیٚنس ژےٚ تہٕ مےٚ یِوان باضٲبطہٕ طور کمپنین منٛز ورکنگ اَوٲرٕس پیش کرنہٕ۔ مےٚ سمکھے واریاہ لڑکہٕ، دوٚپُکھ، أسۍ چھِ 3 بجے شۄنٛگان۔ سون ورکنگ اَوَر چھُ شروٗع گژھان شامن 7 بجے پٮ۪ٹھ کوٚتامَتھ؟ 3 بجے رٲژ تام۔ روتل تہِ چھِ آز کامہِ منٛزٕے، دۄہل تہِ چھِ کامہِ منٛزٕے۔ اگر یِم تہِ آسہِ ہن صرف روٗدمٕتۍ کامہِ منٛزٕے، اگر نہٕ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ آسہِ ہا ترٛیٚیہِ لٹہِ آمُت کٔشیٖرِ منٛز، ژےٚ تہٕ مےٚ آسہِ ہن نہ یونہِ وُنہِ لٲگتھٕے، یونہِ آسہِ ہن نہ لٲگِتھ۔ یِم یونہِ کٔمۍ کَڑِمٕژ نٮ۪بر؟ کٔمۍ کَرِمٕژ؟ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہن۔ اگر سُہ زندٕ گژھِ، پتہٕ یی بیٚیہِ۔ آز چھُ مولوی بیٚیہِ یونہِ لاگناونہٕ خٲطرٕ مُسلمانن۔ آز چھُ وۄنۍ تعویٖذ یِوان دِنہٕ، پنداو یِوان دِنہٕ، تِم چھِ نٲلۍ۔ دِنہٕ وٲلۍ چھِ تِمے یِم اسلام رِپریزنٹ کران چھِ کتھس؟ پیٖرِس پٮ۪ٹھ۔ یِم پنداو تہٕ یِم تعویٖذ کڑیٛاے نٮ۪بر کٔمۍ؟ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہن۔ فرماوان فاروق اعظم رضی اللہ تعالیٰ عنہ، ولا يعرفه منا أحد۔ دیٖن ہیٚچھناونہِ آو انسٲنی شکلہِ منٛز جبریل علیہ الصلوۃ، مگر ولا يعرفه منا أحد۔ اسہِ لٔج نہٕ خبرٕے یہِ کُس چھُ آمُت آز دیٖن ہیٚچھناونہٕ خٲطرٕ۔ میانیو عزیٖزو، امہِ پتہٕ ییٚلہِ زانو یہِ ادب کوٚرُن تاہ کٔمۍ سٕنٛدِس خدمتس منٛز؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مجلس گٔے برخاست، صحابن کُن گٔے مخاطب، فرموو، "اتدری من السائل؟" تۄہہِ چھُ معلوم یہِ کُس اوس آمُت آز سوال کرنہِ، دیٖن ہیٚچھناونہِ؟ قلنا اللہ ورسولہ اعلم، رب زانن بیٚیہِ تسُنٛد رسول صلی اللہ علیہ وسلم۔ فرمونکھ، هذا جبريل، هذا جبريل أتاكم يعلمكم دينكم، هذا جبريل أتاكم يعلمكم دينكم۔ یہِ اوس آمُت جبریٖل علیہ الصلوۃ والسلام۔ کمہِ خٲطرٕ؟ يعلمكم دينكم، تۄہہِ دیٖن ہیٚچھناونہٕ خٲطرٕ۔ مےٚ ہیٚچھنووا پنُن عیال دیٖن؟ امہِ بغٲر مسلک بٲزی ترٛٲیِو تُہۍ۔ No doubt کہ we have different school of thought, but ultimately we represent himself as Muslim. ہم سب مسلمان تھے، مسلمان ہیں، مسلمان رہیں گے۔ اپنی اپنی جماعت سب کو مبارک۔ میں یہاں پہ کسی کو تنقید و تنقیص کرنے کے لیے نہیں کھڑا ہوا ہوں۔ نہ جمعیت کا یہ پروگرام ہے۔ جب تک میں جمعیت کو جانتا ہوں، میں کور گروپ کا ایک زمانے میں ممبر رہا ہوں اس جمعیت کا۔ آج بھی الحمدللہ مجلس مشاورت اور مجلس شوریٰ کا ایک ادنیٰ درجے کا رکن کی حیثیت سے میں کام کر رہا ہوں۔ جب تک میں جمعیت کو جانتا ہوں، جمعیت انسانیت کی خیر خواہ ہے، جمعیت مسلمانوں کی بھی خواہ ہے۔ جمعیت چاہتی ہے یہ دین جو امانتاً ہمارے اندر کتاب و سنت کی روشنی میں امانتاً چھوڑا گیا ہے، اس دین کو اسی صورت اور اسی شکل میں اوروں تک پہنچایا جائے۔ یہِ ذمہ دٲری اَسہِ عٲیِد چھِ کٔرمٕژ ربِ کائناتن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ از چھِ بستین کُن نظر دِوان، شاید چھُ نیپولین سُنٛد یہِ قول یِوان برابر، if you control brain of the Muslim, then no need to war with weapon. If you control brain of the Muslim, then no need to war with weapon. یہِ کہِ یتھن کٔرِو أمِس قبضہٕ، یہِ گژھِ روزُن آن ریکارڈٕے یوت مُسلمان، یہِ گژھِ نہٕ بائی کریکٹر تہٕ بائی نالیج مُسلمان روزُن۔ یہِ گژھِ 60 وُہُر واتُن، أمۍ گژھِ نہٕ اَکہِ لَٹہِ تہِ آسُن قرآنِ مجیدُک مُکمل ترجمہٕ تہٕ تفسیٖر پوٚرمُت۔ پوٚرمُت چھُنہ؟ بہٕ اوسُس آز جمعہ کِس موقعس پٮ۪ٹھ جامع اہل حدیث شیر باغس منٛز ونان، مےٚ آو امام مجاہد سُنٛد قول، سٲری پٔرِو رحمت اللہ۔ امام مجاہد گوٚو شاگرد کٔمۍ سُنٛد؟ عبداللہ ابن عباس سُنٛد رضی اللہ عنہما۔ یِم ییٚتہِ پٔرمٕتۍ لیکھمٕتۍ میٲنۍ گوٚبٕرۍ یا یتھ علاقس منٛز علماء، تِمن آسہِ پتہ تہٕ تۄہہِ چھو میانہِ کھۄتہٕ زیادٕ پتہ۔ ییٚلہِ امام مجاہد سُنٛد تفسیٖر چھُ کُنہِ آیتس یِوان پرنہٕ، پتہٕ چھِ ونان علماء، فلا تفسیر بعدہ، امہِ پتہٕ چھُنہٕ وۄنۍ بیٚیہِ کُنہِ تفسیٖرُک ضروٗرت۔ ییٚلہِ کٔمۍ سُنٛد تفسیٖر چھُ یِوان پرنہٕ؟ امام مجاہد سُنٛد۔ یہِ گوٚو ثقہ تابعی۔ کیٛاہ گوٚو؟ ثقہ تابعی۔ تابعیٖنن چھِ ترٛےٚ قٕسم۔ گوٚبٕرۍ ما چھِ پران؟ یِم روٗدۍ فیس بُکس پٮ۪ٹھ بحث کرنہِ۔ سٮ۪ٹھاہ گِلہٕ چھُ مےٚ ییٚمہِ ریاست جموں کشمیر کٮ۪ن جوانن متعلق۔ یِم چھِ کرٹسزم أکِس اکھ کران، تنقید تہٕ تنقیص، تحقیر تہٕ تذلیل أکِس اکھ کران۔ متہٕ کٔرتو یِم اسلٲمی جمٲژ پانہٕ ؤنۍ لڑاونُک کردار پیش۔ متہٕ کٔرتو ییٚمِکۍ اتحاد تہٕ اتفاق، امیُک شیرازٕ بِکھراونُک کردار پیش۔ یا شایدٕے یوٚتام مےٚ طالبِ علمس چھِ پتہ، ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس 3 ؤری کٹٲیِتھ، واریاہ چھُ ہیٚچھان انسان۔ شایدٕے چھِ مےٚ تاریخس منٛز نظرِ گوٚمُت، ریاست جموں کشمیرس منٛز چھُ وٕنکٮ۪ن کہِ کھۄتہٕ زیادٕ اوسمُت اتحادٕچ زانٛہہ ضروٗرت، ییٖژاہ از چھِ ضروٗرت۔ شایدٕے چھُ مےٚ تاریخس منٛز یہِ نظرِ گوٚمُت، ییٖژاہ از چھِ مُسلمانن ہٕنٛدِ اتحادٕچ ضروٗرت، ییٖژاہ چھنہٕ امیر کبیر سٕنٛدِ وقتہٕ پٮ۪ٹھ وُنیُک تام مےٚ گوٚمُت نظرِ اتحادٕچ ضروٗرت۔ کیازِ؟ بٲطل چھُ دروازس تام ووتمُت۔ أڑۍ ونان 7 لچھ، أڑۍ ونان 13 لچھ۔ راتھ کوٚر بانڈی پورہٕکۍ تٔمۍ اہل و عیال تھاون وٲلۍ اعتراف، دوٚپُن، 1.5 کرور ہور مےٚ آن لاین گیمبلنگ پٮ۪ٹھ۔ کوٗتاہ ہورُن؟ 1.5 کرور۔ اماموں کو پرکھ لو امامت سے پہلے، کہیں اماموں کی صورت میں کوئی رہزن نہ مل جائے۔ راتھ ووٚنُن آن لاین انٹرویوہس اندر، لایو انٹرویوہس اندر، دوٚپُن، پیٖر صٲبن دوٚپُم، نیٚچوٗ بَلہِ نہٕ توٚتام یوٚتام نہٕ مکان کٕنکھ۔ رہبر وٕچھ کیٛاہ چھُ یتھ قومس۔ اماموں کو پرکھ لو امامت سے پہلے، کہیں اماموں کی صورت میں کوئی رہزن نہ مل جائے، رہزن نہ مل جائے۔ میانیو عزیزو، میانیو شفیقو، زٕ ترٛےٚ رٮ۪تھ برونٛٹھ آیہِ مےٚ میٖڈیا وٲلۍ بایٹ ہٮ۪نہٕ خٲطرٕ، یِہوٚے جمعہ اوس۔ مےٚ کوٚر صدرِ محترمنٕے فون، دوٚپُن، یِم چھِ دَپان أسۍ گژھو أمِس نِش تہِ۔ مےٚ دوٚپمَس، تۄہہِ دیُتوٕ، یہِ گوٚو کٲفی۔ دوٚپُن، یِمَن حظ چھُ کینٛہہ تام خصوٗصی طور یُن تہٕ دِکھ وۄنۍ ژٕ تہِ بایٹ۔ ییٚلہِ مےٚ نِش آیہِ، مےٚ دوٚپمَکھ، کَتھ پٮ۪ٹھ چھُو؟ دوٚپُکھ، ہے، ییٚتہِ حظ چھِ ڈرٛگ واریاہ زیادٕ۔ مےٚ دوٚپمَکھ، مےٚ تہِ چھِ انفارمیشن، ییٚتہِ چھِ 7 لَچھ پٮ۪ٹھ 13 لَچھ۔ دوٚپُکھ، ژےٚ چھے غلط انفارمیشن، اَسہِ چھے میٖڈیا والٮ۪ن انفارمیشن ہِڈنلی، ییٚتہِ چھِ 30 لَچھ یِم ڈرٛگ ایڈِکٹ چھِ بنیمٕتۍ۔ یِمن ہٕنٛز عمر چھِ 12 پٮ۪ٹھ 32 ؤری۔ یُس یہِ جبریٖل آو دیٖن ہیٚچھناونہِ، دۄن لفظن منٛز زن کرٕ بہٕ امیُک تعارُف پیش۔ یپٲرۍ ہیوٚتُن کھۄفتن واتُن، کینٛہہ منٹ گژھن، معٲفی دیٖوا؟ ژیر ما گژھِ؟ معٲفی دیٖزیو اگر ژیر گژھن کینٛہہ منٹ، کیازِ بہٕ چھُس نہٕ امیُک روادار تُہُنٛد وقت زیادٕ نِنس۔ یُس یہِ دیٖن ہیٚچھناونہِ آو جبریٖل علیہ الصلوۃ والسلام، دۄن لفظن منٛز زن آسہِ تۄہہِ دیٖنُک مرکزی نۄقطہٕ ہیٚچھناوُن، دیٖنُک نچوڑ کیٛاہ چھُ، دیٖنُک سینٹرل آیڈیا کیٛاہ چھُ، کیٛاہ چھُ؟ دۄن لفظن منٛز، الدین النصیحہ۔ یہِ چھُ دیٖنُک نچوڑ۔ دیٖن چھُ خیر خواہی ہُنٛد ناو۔ کیٛاہ چھُ؟ أسۍ چھا أکِس اکھ سٕنٛدۍ خیر خواہ؟ چھا؟ ییٚمۍ سُنٛد نیٚچوٗ، ییٚمۍ سٕنٛز کوٗر، ییٚمۍ سُنٛد عیال۔ أسۍ چھِ دَپان، ییٚمۍ سُنٛد نیٚچوٗ گوٚو خراب، ییٚمۍ سٕنٛز کوٗر گٔے خراب۔ تَتہِ اوسا یہِ سونٛچ، یہِ گٔے ییٚمۍ سٕنٛز کوٗر تہٕ ییٚمۍ سُنٛد نیٚچوٗ؟ اوسا؟ تَتہِ کیٛاہ اوس؟ لا یؤمن احدکم حتی یحب لأخیہ، حتی یحب لأخیہ ما یحب لنفسہ۔ کینٛہہ نہ چھُ اسلامُک دعویٰ توٚتام پوٚز۔ سالور کہِ مسلمان، گاندربل کہِ مسلمان، ہتا تبلیغ کرن والو، چون دعویٰ یہِ دیٖن تہٕ اسلام چھُنہٕ توٚتام پوٚز۔ لا یؤمن احدکم، چھُنہٕ ایمان کِس تہٕ اسلام کِس دعواہس منٛز توٚتام کانٛہہ پٔزیور، یوٚتام نہٕ پننِس بٲے سٕنٛدِ خٲطرٕ تی کرِ پسند، یہِ پننہِ خٲطرٕ پسند، پننہِ خٲطرٕ پسند آسٮ۪س۔ میانیو عزیزو، میانیو شفیقو، تمیم داری چھُ اتھ حدیث مبارکس راوی کتھ؟ الدین النصیحہ۔ بیاکھ حدیث چھُ صحیح مسلمُک، راوی چھُ جریر بن عبداللہ۔ یُتھ اوس حسین و جمیل، دپان اوسُس، ییٚمہِ اُمتُک یوسف گوٚو جریر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ مےٚ چھُ أمِس متعلق پوٚرمُت۔ فاروق اعظم اوس امامت کرناوان رضی اللہ تعالیٰ عنہ۔ صفن منٛز ٲسۍ مسلمان نمازِ۔ حقوق و معاملات چھو کتاب، یہِ پٔرۍزیو۔ عبدالرؤف جھنڈا نگری صٲبٕنۍ۔ مےٚ چھِ لایبریری منٛز موٗجوٗد، تُہۍ تہِ پٔرۍزیو۔ حقوق و معاملات چھُ تتھ یہِ ناو۔ فاروق اعظم چھُ امامت کران۔ صفن منٛز چھِ واریاہ مسلمان، کٔمِس تام پھُٹ وضوٗ تہٕ آواز گٔے۔ فلما صلى، ییٚلہِ نماز مۄکلٲو فاروق اعظم رضی اللہ تعالیٰ عنہ، امہِ پتہٕ اوس سنت، یہِ چھُ سارنٕے امامن سنت۔ امہِ پتہٕ گژھِ کرُن مسلمانن کُن، نمازٮ۪ن کُن رۄخ، منٛزٕ دٔچھنہِ وٲرۍ پھیٖرِتھ، منٛزٕ کھووُر وٲرۍ پھیٖرِتھ۔ آز چھِ امام واریاہ پھیران، تِم چھِ أڑی پھیران، منٛزٕ اوٚڑُے دٔچھُن کُن، منٛزٕ پوٗرٕ گژھِ پھیرُن، رۄخ گژھِ کرُن کٔمِس کُن؟ مقتدین کُن۔ ییٚلہِ مقتدین کُن پنُن روے کوٚرُکھ، امہِ پتہٕ دوٚپُکھ، کٔمِس تام پھُٹوٕ وضوٗ، سُہ نیٖرِن وضوٗ دۄہرٲیِن تہٕ نماز پٔرِن نٔو۔ تٔمۍ سٕنٛز نماز چھو نہٕ مکمل۔ جریر بن عبداللہ آو فاروق اعظمس رضی اللہ تعالیٰ عنہس۔ دوٚپنس، امیر المومنین چھُکھ ژٕ مےٚ تسلیم کلس پٮ۪ٹھ، مگر بہٕ ونہٕ ہا مشورٕ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، یہِ تہِ چھُنہ سونُے بوے ییٚمِس یہِ وضوٗ پھُٹ۔ کیٛاہ پھُٹُس؟ دوٚپنس، اگر یہِ نوٚن نیرِ، یہِ گژھِ نہ کھجل۔ ژٕ دِکھ نا میانہِ مشور حُکم سارنٕے نٮ۪مازٮ۪ن تُہۍ دۄہرٲیِو وضوٗ؟ أمۍ سُنٛد عزت بچہِ، نتہٕ گژھِ کھجل کھار، نتہٕ گژھِ کھجل۔ از چھا یُتھ خٲر خٲہی تہٕ یُتھ مُسلمانن پانہٕ ؤنۍ رشتہٕ؟ از ٲسۍ ذلیل کرنہٕ کِسکھ، مولوی کرن مولویس ذلیل، مقتدی کرن مقتدیس ذلیل۔ ییٚلہِ یِژھ حالت آسہِ، رۄب سادہ۔ جریر بن عبداللہ دپان، میون اتھٕ اوس تلہٕ کنہِ، پٮ۪ٹھٕ کنہِ اوس دستِ مبارک رسول اکرم صلی اللہ علیہ وسلم۔ بایعتہ، وۄنۍ کٔر مےٚ بیعت۔ کٔمِس سۭتۍ؟ بایعت رسول اللہ صلی اللہ علیہ وسلم۔ علیٰ کٔژن کتھن پٮ۪ٹھ؟ یہِ بناو بہٕ ٲخری حدیث تہٕ تمہِ پتہٕ نیرو انشاءاللہ۔ جمعہ تہِ چھُ، تُہۍ تہِ ٲسِو تھٔکۍمٕتۍ۔ گۄڈٕنیُک، علیٰ اقام الصلاۃ، نماز ترٛاوَے نہٕ بہٕ زانٛہہ، ونٛدٕ ٲسۍتن یا رٮ۪تہٕ کول ٲسۍتن۔ تہِ چھِ سالوراہس منٛز کٔرمٕژ محنت لُکو۔ ییٚتہِ چھِ پرٛٮ۪تھ کانٛہہ مسجد آباد۔ یِہنٛدِ سۭتۍ یِم آباد چھِ، اگر قبرِ منٛز چھِ تہِ تِم قبر کٔرنکھ آباد، اگر زِندٕ چھِ تہٕ زندگی تہِ کٔرنکھ آباد۔ آمین۔ و ایتاء الزکوٰۃ، زکوٰۃس تہِ ہٮ۪مہٕ نہٕ پتھ، زکوٰۃ دِمہٕ برابر، یوٗتاہ کھسان آسٮ۪م، برابر آسس حساب کران۔ کٔژ چیٖز گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو، والنصح لکل مسلم، بیٚیہِ روزٕ بہٕ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد خیر خواہ۔ اَمہِ پتہٕ چھُ پرُن امام مسلم سُنٛد شرح، امام نووی یُس شرح لیکھان کتھ؟ مسلم شریفس۔ پرنٕچ چھِ ضروٗرت، بحث کرنٕچ چھنہٕ ضروٗرت، نہ چھِ اجازت۔ یِم تۄہہِ وننو اسہِ سۭتۍ کٔرِو بحث، تِمن ٲسۍزیو دپان بحثہٕ برونٛٹھٕے اسہِ ہور۔ اگر کانٛہہ ونان آسہِ مےٚ سۭتۍ کٔرِو مناظرٕ، تٔمِس ٲسۍزیو ونان مےٚ ہور، اسا کر ریکارڈنگ مےٚ ہور۔ امام شافعی دپان مےٚ چھُنہٕ عٲلمس دیُتمُت زانٛہہ زیننہٕ، مگر جٲہلن چھُس بہٕ تہِ ہارنومُت۔ جٲہل کٔمِس دی زیننہٕ؟ دِیا؟ شیخ نور الدینن کیٛاہ ووٚن رحمت اللہ علیہ؟ مڑس کتھ ونٕنۍ گٔے پھۄکھ دیُن انگارس، مڑ کرِ جنگ پروردگارس سۭتۍ۔ وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ فَأَعْرِضْ عَنِ الْجَاهِلِينَ۔ کتھ گژھِ کرٕنۍ پٔرمٕتِس سۭتۍ۔ بہٕ چھُسے ونان، اے محمد صلی اللہ علیہ وسلم، ییٚلہِ جٲہِل آسی سمکھان، فَأَعْرِضْ عَنِ الْجَاهِلِينَ، جٲہِلس نِش گژھِ بچُن۔ شیر باغس منٛز کیٛاہ اوسُس ونان؟ دوٚپمَکھ، امام مجاہد، أمۍ چھُ 30 لٹہِ پوٚرمُت تفسیٖر عبداللہ ابن عباسس نِش۔ کٔژِ لٹہِ؟ ییٚتہِ چھِ لُکہٕ ساس یا کم یا زیادٕ۔ اگر بہٕ ونہٕ پننٮ۪ن گوٚبرن، یِم فیس بُکس پٮ۪ٹھ أکِس اکھ کرٹِسزم کران، اتھ تُلِو تھوٚد، یُس 23 وُہُر ووت، 30 وُہُر ووت، 40 وُہُر ووت، اتھ تُلِو تھوٚد، ییٚمۍ اکہِ لٹہِ چھُ پوٚرمُت سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام قرآن مجیدُک تفسیٖر، کۭتیاہ ہیٚکن تُلِتھ تھوٚد؟ مثال، أمۍ چھُ پوٚرمُت 30 لٹہِ۔ کٔمِس نِش بیٚیہِ لفظہٕ پتہٕ لفظہٕ؟ ییٚمِس یتھ اُمتس منٛز وننہٕ چھُ یِوان حبر الامہ۔ کیٛاہ چھُس یِوان وننہٕ؟ حبر الامہ۔ ییٚمہِ اُمتُک عالم، مفسر قرآن عبداللہ ابن عباس، یُس 13 وُہُر اوس مفسر قرآن، 13 وُہٕرۍ کوٚرُن اعلان، دوٚپنکھ، 114 سورن منٛز ییٚمِس تہِ کُنہِ سورُک تفسیٖر چھُ ضروٗرت، 13 وُہرِس نوجوانس کُن کٔرِن رجوع، عبداللہ ابن عباسس کُن، رضی اللہ تعالیٰ عنہ۔ جریر بن عبداللہ رضی اللہ تعالیٰ عنہ ووٚنُس، دوٚپنس، بہٕ روزٕ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد خیر خواہ۔ امام نووی سُنٛد شرح چھُ پرُن، أمِس پیٚو اَکہِ دۄہ سوارِ ہٕنٛز ضروٗرت تہٕ نوکر سوٗزُن، دوٚپنس، میانہِ خٲطرٕ اَن گُر مٔلۍ۔ کیٛاہ اَن مٔلۍ؟ مگر یہِ أنۍزٮ۪ن گُرِ وول سۭتۍ، تٔمِس دِمہٕ بہٕ گرِ قۭمتھ۔ نوکر گوٚو، خٲدِم گوٚو گُر ژھانٛڈنہٕ خٲطرٕ۔ أکِس جایہِ میوٗلُس گُر أکِس شخصس نِش، دوٚپنس، یہِ گُر ما کٕنکھ؟ دوٚپنس، اَوے۔ دوٚپنس، وَن قۭمتھ۔ دوٚپنس، 300 درہم۔ کوٗتاہ؟ دوٚپنس، لوٚگ مےٚ گُر، مگر گُر ہٮ۪تھ چھُ یُن میٲنِس مجٲزی مٲلکس نِش، سُہ دِیی گُرِس نظر، بیٚیہِ دِیی گرِ قۭمتھ۔ دوٚپنس، چلو۔ آو۔ ییٚلہِ گُرۍ وول تہِ آو، گُر تہِ وُچھُن، دوٚپنس، کۭتِس گوٚو سودا؟ دوٚپنس، 300 درہمن۔ دوٚپنس، گُرۍ والیا، مےٚ چھا اجازت بہٕ ہٮ۪مہٕ گُرِس سوٲریا؟ جریر بن عبداللہ کھوٚت گُرِس، سوٲرۍ ہیٚژنَس تہٕ اورٕ آو، دوٚپنَس، زیادَے پَہم لَگہِ۔ ہتھ ہُرراوو، 400 درہمن دی ہے نا؟ دوٚپنَس، ہتہٕ حظ، بہٕ چھُس 300 پٮ۪ٹھ رٲضۍ، ژٕ چھُکھ وۄنۍ 400 دِوان، یہِ گٔے چٲنۍ ذرا نوٲزی۔ دوٚپنَس، بیٚیہِ تہِ ہٮ۪مہٕ بہٕ سوٲرۍ گُرِس۔ بیٚیہِ تہِ کٔرنَس سوٲرۍ۔ دوٚپنَس، زیادَے پَہم لَگہِ، 500 درہمن دی ہے نا؟ دوٚپنَس، ہے، مےٚ کیٛازِ چھُکھ مذاق کران؟ بہٕ چھُس 300 پٮ۪ٹھ رٲضۍ۔ یہِ چھُ سوٲرۍ سوٲرۍ ہٮ۪وان۔ أمۍ ہُرروو، یہِ ووت 800 درہمن پٮ۪ٹھ۔ کٔژَن؟ 800 درہم کٔرنَس پیش، گُرۍ وٲلۍ دیُتُس دُعا تہٕ ژاو مٲلِک تہِ اندر، نوکر تہِ اندر۔ نوکر ووت جریر بن عبداللہس، دوٚپنَس، مال پنُن چھُکھ ضایع کران، یہِ گٔیاو 300 پٮ۪ٹھ رٲضۍ۔ ژےٚ دِتھَس 800، ژٕ چھُکھ مال پنُن ضایع کران۔ دوٚپنَس، بوزٕ گوٚبرا، میون اَتھٕ اوس تلہٕ کَنہِ تہٕ پٮ۪ٹھ کَنہِ اوس دستِ مبارک محمد رسول صلی اللہ علیہ وسلم۔ مےٚ دوٚپمَس، نٮ۪ماز تہِ پرے، زکوٰۃ تہِ دِمے، بیٚیہِ روزے پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد خیر خواہ۔ یہِ گُر وول اوس سادٕ، أمِس نہ ٲس پننِس گُرِس مُتعلق قۭمتھ معلوٗم۔ اگر بہٕ أمۍ سٕنٛدِ سادگی ہُنٛد غلط فٲیدٕ تُلہٕ ہا، مےٚ کۄس بیعت چھِ تیٚلہِ کٔرمٕژ با محمد رسول؟ ییٚلہِ پگاہ محشر گژھِ ہے بپا، اگر مےٚ گرٛاو یی ہے، بہٕ کُس بُتھ دِمہٕ ہا در دربارِ حضرت اللہ؟ اَمی کردارن چھُ اوٚنمُت بدلاو۔ میون کردار ہیٚکہِ نہٕ بدلاو أنِتھ۔ میون کردار چھُ کمزور، میون گُفتار چھُ کمزور، میون رفتار چھُ کمزور۔ ہیٚچھِو دیٖن، دیٖن ہیٚچھنٕچ کٔرِو کوٗشِش، پتہٕ کٔرِو یہِ دیٖن عملاونٕچ تہٕ اپناونٕچ کوٗشِش علی منہج یِہنٛدسٕے کردارس پٮ۪ٹھ، یُس کردار یِمو صحابو ہوو، تیٚلہِ یی تبدیٖلی۔ آز چھُ مُسلمانس ذلت تہٕ خٲری پننہِ وجہ۔ أسۍ ہٮ۪کو نہٕ کٕہٕنۍ تہِ موردِ الزام ٹھہرٲیِتھ۔ أسۍ وَنو یی، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم۔ کُنہِ قومٕچ حالت چھو نہٕ رۄبن توٚتام بدلٲومٕژ، یوٚتام نہٕ سُہ قوم گوٚو پانے پنٕنۍ حالت بدلاونہٕ خٲطرٕ کھڑا۔ تُہۍ گٔژھِو کھڑا، بہٕ گژھٕ کھڑا۔ ییٚلہِ أسۍ بدلو، سوسایٹی بدلہِ۔ أتھۍ چھِ وَنان Islamization of man before the Islamization of state۔ کٔرِو یہِ قٲیِم، فرد بدلہِ، سوسایٹی بدلہِ۔ أسۍ چھِنہٕ بدلن خٲطرٕ تیار کینٛہہ، أسۍ چھِ صرف بوزنہٕ خٲطرٕ تہٕ وننہٕ خٲطرٕ تیار۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق، سانٮ۪ن کبیر و صغیر گۄنہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی، سٲنۍ ہم تہٕ غم کٔرِن دوٗر، سٲنۍ پریشٲنی کٔرِن دوٗر، ییٚمہِ گامہٕ کٮ۪ن بیمارن کٔرِن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کٔرِن شفا۔ اللہ تعالیٰ کٔرِن یور یِنہٕ والٮ۪ن ہٕنٛدۍ جٲیز حاجات روا، میٲنۍ جٲیز حاجات روا۔ رۄب کٔرِن تۄہہِ تہٕ مےٚ ہمو تہٕ غمو نِش آزاد۔ ییٚتہِ کٮ۪ن تمام ذی وقار، ذی عزت مُسلمانن کٔرِن مزید عزت و وقار عطا۔ ییٚتہِ کٮ۪ن ذمہ دارن کٔرِن عزت و وقار عطا۔ مومنن تہٕ مومناتن کٔرِن مغفرت۔ یِم مٲنٛزِ اتھٕ ہٮ۪تھ کورِ واژمٕژ، تِمن کٔرِن نیک جوڑٕ عطا۔ یِم گوٚبٕرۍ وٲتمٕتۍ، یِمن کٔرِن نیک جوڑٕ عطا۔ یِم پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرِن حلال روزی عطا۔ نرِ مزوٗرن کٔرِن یٲری، تاجر پیشن کٔرِن یٲری، مُلٲزِم پیشن کٔرِن یٲری۔ رب العالمین دِیِن پننہِ ناراضگی نِش نجات، پننہِ غضبہٕ نِش نجات۔ سانٮ۪ن گوٚبرن بنٲیِن سانٮ۪ن چشمن ہُنٛد شہجار۔ اے عرشہِ والہِ، بہٕ کورِ مول تہٕ یِم کورِ مٲلۍ چھِ دستہٕ بدعا چٲنِس دربارس اندر۔ سانٮ۪ن کورٮ۪ن ول حیہُک لباس، شرمدٲری ہُنٛد لباس، عظمتِ کردارُک لباس۔ بے اولادن کر اولادِ صالح عطا، بے اولادن کر اولادِ صالح عطا، بے اولادن کر اولادِ صالح عطا۔ پروردگار، سٲنۍ یِم لحظات و لمحات کر پننہِ دربار قبول۔ یُس اتھ منٛز خیر سُہ کر پننہِ دربار قبول، یۄس کوتٲہی تہٕ کمزوری سۄ کر درگُزر۔ سٲنِس وننس منٛز کر اخلاص پٲدٕ، سٲنِس بوزنس منٛز کر اخلاص پٲدٕ۔ پروردگار، پٔتِم لمحات کر سہل تہٕ آسان، پٔتِم لمحات کر سہل تہٕ آسان، پٔتِم لمحات کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ والسلام عليكم ورحمة الله وبركاته۔